یا اللہ۔ تھوٚد چون پایہِ ثنا۔ اوٚت واتان لوسان کھسان نافہٕ ژانہٕ ہُنٛد۔ ؤنِو زیٖنٕے صلوات۔ تیٚلہِ چھَنہٕ میٲنِس ۂٹِس ٲسٕس سپیکرٕچ ضروٗرت۔ مگر وۄنۍ کیٛاہ کرٕ؟ تُہۍ تہِ پٔرِو پننہِ صحت سلامتی خٲطرٕ۔ بیٚیہِ ییٚمۍ یہِ مضموٗن مےٚ یاد دیُت، خدایا قسم چھُ حضرت عباس علیہ السلام تہٕ والسلام سُنٛد۔ خدایا تٔمِس تہِ کر مکمل شفا یا عاجل عطا۔ پننہِ صحت سلامتی خٲطرٕ، أمۍ سٕنٛدِ صحت سلامتی خٲطرٕ پٔرِو ہدیے محمد و آلِ محمد اکھ صلوات۔ یا اللہ، تھوٚد چون پایہِ ثنا۔ اوٚت واتان لوسان کھسان نافہٕ ژانہٕ ہُنٛد۔ زیٖنٕے زیٖنٕے صلوات۔ اتہِ ملک نرد بان، نہ پایہِ فلک تھٔتھۍ زیر۔ دب دِتھ پایہِ رے صلوات۔ اتہِ ملک نرد بان، نہ پایہِ فلک تھٔتھۍ زیر۔ پایہِ رے صلوات۔ واتو نا اتھ پایہِ پایہِ وٕچھُکھ نہٕ۔ پوش۔ صلوات۔ میون چھُ سیوٚد گژھان، تُہۍ شیٖرِو وۄنۍ پٔتِم ہن پنٕنۍ۔ پٔرِو اکھ صلوات۔ واتو نا اتھ پایہِ وٕچھُکھ نہٕ پوشہِ۔ صلوات۔ خۄداے سُنٛد تھزر چھُ واریاہ تھوٚد۔ اِنسان دَپہِ ہا، بہٕ لاگہٕ ہا ہیر، بہٕ کھسہٕ خۄدایَس نِش۔ اور ہیٚکہِ نہٕ وٲتِتھ۔ ملکو تہِ لاجے ہیر۔ وٕچھ خۄداے کتھ جایہِ چھُ۔ اِنسان ییٚلہِ تھزرس کھسہِ نا، أمِس چھُ ضروٗری ہیر چھِ أمِس وسیٖلہٕ بنان۔ یہِ کِتھ پٲٹھۍ ہیٚکہِ ہیوٚر کھٔسِتھ؟ نہ کُنہِ۔ ییٚلہِ أسۍ ہیوٚر کھٔتۍ، بۄنہٕ پٮ۪ٹھٕے ٲس أمۍ مکانس ہیر۔ اگر أمۍ ہیر أسۍ یور ہٮ۪کو نہٕ أسۍ کھٔسِتھ۔ تی چھُ وَنان صاحبِ کلام، خۄدایَس کوٗتاہ تھزر چھُ۔ یعنی کہِ اَتھ تہِ گژھِ وۄنۍ ضروٗری ہیر آسٕنۍ۔ یِتھ پٲٹھۍ أسۍ یور ہیوٚر کھٔتۍ، ییٚلہِ ہیر ٲسٕتھ، تیٚلہِ ہیٚکہِ أسۍ یَتھ مکانَس منٛز ہیوٚر۔ پٔرِو اکھ صلوات۔ دپیوکھ پایہِ پُردور کرو تۄہہِ گوٚیو گُمان اوٚت واتہِ سٲنۍ راے زِنہٕ زینہٕ۔ اے صلوات۔ دپیوکھ پایہِ پُردور کرو تۄہہِ گوٚیو گُمان اوٚت واتہِ سٲنۍ راے زِنہٕ زینہٕ۔ اے صلوات۔ مگر کوٗتاہ تھزر وُچھ یِمو ملکو، یِمو وُچھ یوٗت تھزر، یِمو وُچھ عرشِ عظیٖمِ اعلیٰ کھۄتہٕ گۄڈٕنیُکُے پو واریاہ تھوٚد۔ دوٚپُکھ، عرشِ عظیٖم اعلیٰ کھۄتہٕ چھُ گۄڈٕنیُکُے پو ہیوٚر۔ پتہٕ کۭتیاہ ہتھ پٲے چھِ، أسۍ ہٮ۪کو نہٕ اور وٲتِتھ۔ وۄنۍ کِتھ پٲٹھۍ خۄدا سٕنٛز رحمت أمِس مُصنِفس۔ وٕچھُکھ عرشِ اعلیٰ کھۄتہٕ ہیوٚر، اَمیُک ادنیٰ پایہِ، اَمیُک ادنیٰ۔ مگر امہِ خٲطرٕ کیٛاہ کوٚرُکھ وۄنۍ؟ دِژٕکھ دست و پا، ؤنِو پایے کُن وٲتۍ تہٕ گٔے بے چھےٚ گرم ترٛیش یتھ منٛز تٔژ گژھِ آسٕنۍ۔ پٔرِو اکھ صلوات۔ خدایا دِژٕکھ دست و پا، ؤنِو پایے کُن وٲتۍ تہٕ گٔے بے۔ صلوات۔ انسان ییٚلہِ تھزرس چھُ کھسان، واریاہ تھزرس، أمِس چھُ باسان وُنہِ پیٚمہٕ بہٕ ؤسۍ، چھُنہ ییٚلہِ زیادٕ تھزرس کھسہِ۔ دِژیکھ دست پا کُن وٲتۍ تہٕ گٔے بے پاے۔ یہِ چھُ پتہٕ یِمن ہیٚرمٮ۪ن ونان، یِم چھِس ونان، "کھس ہیوٚر۔" دپان چھُکھ، "وۄنۍ ہٮ۪کہٕ نہٕ بہٕ امہِ ہیوٚر تھوٚد کھٔسِتھ، وۄنۍ گٔژھ نہٕ مےٚ گرٛاے یِنۍ، بہٕ گژھٕ نہٕ ؤسۍ پیوٚن۔" دِژیکھ، یہِ چھُ پتہٕ دِوان اتھ کھۄر، چڑٕ رٹان پان اتھ لبہِ سۭتۍ، اتھ ہیرِ سۭتۍ، دپان، "بہٕ گژھٕ نہٕ ؤسۍ پیوٚن۔" تِتھے پٲٹھۍ کوٚر یِمو ملکو تہِ، دِژیکھ دست پا، یعنی کہِ اتھ کھۄر دِتِکھ، کُن وٲتۍ تہٕ گٔے بے پاے۔ یِم ہیٚکہِ نہٕ عرشہِ کِس اتھ گۄڈٕنِکِس پٲیِس تہِ ہیوٚر وٲتِتھ۔ پٔرِو صلوات۔ تھٲیِو نزدیٖک نزدیٖک پہن، کیازِ وۄنۍ چھِ کتھ۔ معبودا ہتہِ پایہِ ؤسۍ تہٕ گٔے، ہتہِ ؤسۍ تہٕ گٔے۔ پٔرِو صلوات۔ معبودا ہتہِ پایہِ ؤسِتھ گٔے، ہتہِ ؤسِتھ گٔے۔ وۄنۍ چھُ وَنُن، نظرِ آکھ نہٕ امہِ کِس تھزرس پایانے، نظرِ آکھ نہٕ امہِ کِس تھزرس صلوات۔ بیٛاکھ صلوات۔ بس، بس۔ أدی محمد و آلِ محمد پرو بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ تُہۍ تہِ ترٛٲیِو چونٛٹھ یَلہٕ مےٚ پٮ۪ٹھ، مےٚ ترٛٲیِو سورُے۔ تھکاوٹ چھِ تۄہہِ تہِ تہٕ مےٚ تہِ۔ معبودا ہتہِ پایہِ ؤسِتھ گٔے، ہتہِ ؤسِتھ گٔے۔ نظرِ آکھ نہٕ امہِ کِس تھزرس پایانے، نظرِ آکھ نہٕ امہِ کِس تھزرس پایانے۔ صلوات۔ دوٚپُکھ، وۄنۍ ہٮ۪کو نہٕ اور وٲتِتھ، چھُ نامُمکِن، أسۍ ہٮ۪کو نہٕ اور وٲتِتھ کینٛہہ۔ مگر وۄنۍ کیٛاہ کوٚرُکھ؟ یِمو سوٗنٛچ، کیٛازِ خۄدایَن دیُت دٮ۪ماغ اَسہِ۔ ییٚلہِ اِنسانَس ہیوٚر چھُ کھسُن، ییٚلہِ نہٕ ہیرٕے آسہِ، أمِس چھِنہٕ عقلہِ کٲم یِنۍ۔ مےٚ نَے ہیرٕے چھَنہٕ، بہٕ کوٚت کھسہٕ؟ خۄدایَن دیُت دٮ۪ماغ۔ یِمو تہِ کوٚر، دوٚپُکھ، خۄداے سٕنٛز بُلندی چھِ واریاہ تھوٚد۔ وۄنۍ کیٛاہ چھِ أسۍ کران یِم؟ معبودا، دوٚپُکھ یہِ فِکِر ما وجب نِش پاے، دوٚپُکھ یہِ فِکِر وجب نِش پاے۔ صلوات۔ معبودا، دوٚپُکھ یہِ فِکِر ما وجب نِش پاے، یہِ فِکِر ما وجب نِش پاے۔ تہِ بنیٛا زانٛہہ، تہِ بنیٛا زانٛہہ پاے پاے مینُن یہِ آسمانٕے۔ تہِ بنیٛا زانٛہہ پاے پاے مینُن یہِ۔ صلوات۔ دوٚپُکھ، اور ہیٚکہِ نہٕ یہِ سٲنۍ فِکِر وٲتِتھ۔ برونٛہہ ٲسۍ، بیٚیہِ وَنَے، برونٛہہ ٲسۍ یِمو سۭتۍ زٔمیٖن مینان، ٲسۍ نا مینان؟ اَتھ ٲسۍ وَنان پاو تَمہِ ساتہٕ۔ پاو ٲسۍ مینان۔ دَپان، دوٚپُکھ، یہِ فِکِر ما وجب نِش پاے، تہِ بَنیٛا زانٛہہ پاے پاے مینُن یہِ آسمان۔ اور ہیٚکہِ نہٕ فِکِر وٲتِتھ، یعنی کہِ أسۍ تُلو اَتھٕ، پَتہٕ مینو پاو تہٕ أسۍ ہٮ۪کو اَتھ مُقامَس وٲتِتھ۔ یہِ نہ سا چھُ اور ہٮ۪کو نہٕ أسۍ وٲتِتھ، خۄدایَس چھُ، یعنی کہِ خۄداے چھُ واریاہ تھوٚد۔ معبودا، دوٚپُکھ یہِ فِکِر ما وجب نِش پاے، یہِ فِکِر ما وجب نِش پاے۔ تہِ بنیٛا زانٛہہ پاے پاے مینُن یہِ آسمانٕے، تہِ بنیٛا زانٛہہ پاے پاے مینُن یہِ۔ صلوات۔ خدایا، شفیع تہٕ وسیلہٕ چھُے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ خدایا، یہِ سون سمُن تہٕ پرُن کٔرزِ قبوٗل۔ پاک پروردگارا، یہِ سٲنۍ کم عزادٲری کٔرزِ قبوٗل۔ خدایا، شفیع تہٕ وسیلہٕ چھُے بیمارِ کربلا امام زین العابدین علیہ السلام، باب الحوائج جناب علی اصغر علیہ السلام۔ خدایا، تمامن بیمارن، مدِ نظر چھُم اکھ بیمار۔ خدایا، یِمو بیمار دارو التماس دعا کوٚرمُت، أمِس علی اصغر علیہ السلام تہٕ والسلام سُنٛد چھِ شفیع تہٕ وسیلہٕ اَنان۔ خدایا، یِمن سارنٕے بیمارن، سٲنِس بیمارس یتھ کر شفاء عاجل عطا۔ بر محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ کوٗتاہ ہاوان یہِ بُلندی خداے سٕنٛز۔ تہٕ وۄنۍ کیٛاہ چھُ صاحبِ کلام وَنان؟ دوٚپُکھ، یہِ گوٚو اندازٕ آسُن سیوٚدُے صحرا کار۔ صلوات۔ اللهم صل على محمد وآل محمد۔ عرشِ عظیمس ہیرا لٲگِتھ۔ زونُکھ پایس پیوٚن۔ معراج کمال، معراج کمال۔ صلوات۔ یعنی تیٚلہِ کوٗتاہ کمال چھُ، ییٚمہِ ساتہٕ خۄدایَن بُلوو پنُن پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، ول یا رسول اللہ، نوٚمن آسمانن کر سیر، یعنی پیغمبرن کوٚر معراج۔ تی ونان، ٲخر زونُکھ پایس پیوٚن معراج کمال۔ یعنی وۄنۍ پیٚیہِ اتھ پایس، ہے، تیٚلہِ کِتھ پٲٹھۍ کوٚر پیغمبرن، کِتھ پٲٹھۍ کوٚر خۄدایَن بُلوو یِمن آسمانن، یِم ستن آسمانن کوٚر سیر سٲنۍ پیغمبرن؟ یعنی یہِ زونُکھ اتٮ۪ن کمال۔ یعنی اسہِ وُچھ عرشِ عظیٖمہٕ کھۄتہٕ گۄڈٕنیُکُے پوو واریاہ تھوٚد، مگر تُہۍ وٕچھِو پیغمبرن، خۄدایَن کِتھ پٲٹھۍ بُلوو پیغمبرن معراج کٮ۪ن یِمن ستن آسمانن کوٚرُن سیر۔ کٔرِو اکھ صلوات۔ وۄنۍ چھو تۄہہِ سٮ۪ٹھاہ مدتی کرٕنۍ، وۄنۍ چھِ پوٚد کتھ۔ معبودا، مےٚ دپیو بہٕ تہِ کرٕ حٲمدان، ہم پٲیی دما، ہم پٲیی یہِ شاہ ذِکرِ چانہِ والن تہٕ کھارن، یہِ شاہ ذِکرِ چانہِ والن پٔرِو صلوات۔ خۄدایا، ییٖتِس کالس بہٕ یتھ دُنیاہس منٛز زِندٕ چھُس، مےٚ دپیو بہٕ تہِ کرٕ حٲمدن، ہم پٲیی دما، یہِ شاہ ذِکرِ چانہِ والن تہٕ۔ وٕچھِو، کمن چھِ ونان اُستاد، یِمو مُصنِفو خوٗنہِ جگر چھُ کوٚڑمُت۔ أمِس ٲس ونٕنۍ ہیر، أمۍ أنۍ یتھ شاہس منٛز ژھیٚنِن ہیر، أنۍ مےٚ۔ ہیرِ چھُ اِنسان کھسان تہِ تہٕ وسان تہِ۔ دپان چھُس، خۄدایا، چٲنۍ ذِکِر کرا، تمہِ ساتہٕ گژھِ، یعنی کہِ شاہ یُتھ بہٕ کھارٕ، اتھ منٛز تہِ گژھن خۄدایا چٲنی ذِکِر، ییٚلہِ وۄنۍ والہٕ، امہِ ساتہٕ تہِ گژھن چٲنی ذِکِر۔ پٔرِو صلوات۔ ٲس ترٲیِو یَلہٕ، وۄنۍ یُتھ گژھِ تیُتھ، ٲس ترٲیِو مگر یَلہٕ، مےٚ چھُ ہوٚٹ لوٚگمُت۔ معبودا، مےٚ دپیو بہٕ تہِ کرٕ حٲمدان، ہم پٲیی دما، ہم پٲیی یہِ شاہ ذِکرِ چانہِ والن تہٕ کھارن، یہِ شاہ ذِکرِ چانہِ والن۔ صلوات۔ کھارنے، یہِ ترٲیِو اِکوَٹے، کھارنے۔ پٔرِو بیٛاکھ صلوات۔ مگر خۄدایہِ، یہِ دُنیا اوسُم پتے، بہٕ روٗدُس نہٕ چٲنۍ عبادت کران۔ مےٚ زون نہٕ، اگرے بہٕ چٲنِس بارگاہس منٛز سر پنُن ترٛاوٕ، مےٚ چھِ کامیٲبی۔ مگر خۄدایہِ، مےٚ کیٛاہ کوٚر؟ بہٕ کیٛاہ اوسُس کران امہِ بدلہٕ؟ دیُتُم نہٕ از سر، ترٛاوَن قدما، ترٛاوَن قدما۔ پٮ۪ٹھ اکھ صلوات۔ ؤنِو ییٚمہِ دُنیاے ناپایدارن، رنے ترٛٲیزیو اِکوٹے۔ ییٚمہِ دُنیاے ناپایدارن۔ اللہ اکبر۔ دیُتُم نہٕ از سر تراون قدما ییٚمہِ دُنیاے ناپایدارن۔ خدایا، مےٚ چھُے نہٕ زانٛہہ چٲنِس اتھ بارگاہہِ منٛز سر گُزرومُت، زانٛہہ چھُم نہٕ تروومُت، مگر ییٚمہِ دُنیا کیٛاہ کوٚرُس؟ پھیوٗروُنس در بدر بہٕ آسا زانٛہہ برا۔ بٔرٕم لوٗکن ہٕنٛدٮ۪ن برٛاندن ہٕنٛز برٛاند۔ صلوات۔ خدایہِ، بہٕ اوسُس ییٚمہِ برٛانٛڈ پٮ۪ٹھ وۄتھان گژھان بیٚیہِ سٕنٛدِس، تَتہِ اوسُس وۄتھان، پھِروُنس در بدر، بہٕ آسہٕ ہا زانٛہہ برا۔ ییٚمہِ دُنیاہن پھِروُس در بدر اوسُس پھیران، اَکہِ واران برٛانٛڈ پٮ۪ٹھ وۄتھان، گژھان بیٚیِس برٛانٛڈس پٮ۪ٹھ، تَتہِ وۄتھان، گژھان بیٚیِس برٛانٛڈس پٮ۪ٹھ۔ ییٚتھۍ دُنیاہس بوٚرُم لول، مگر خدایہِ پنُن سر چھُم نہٕ زانٛہہ چٲنِس بارگاہہِ منٛز ترٛوومُت زانٛہہ۔ خدایا، قسم چھُ ییٚمہِ مجلسہِ، شفیع تہٕ وسیٖلہٕ چھُے مظلوٗم امام حسین علیہ السلام۔ پاک پروردگارا، سانٮ۪ن گۄنہن کر تہٕ گُزران۔ پاک پروردگارا، یتھ مجلس منٛز أسۍ منٛگو، خدایا، تہِ تہِ کٔرۍ زِ پننہِ بارگاہہِ منٛز قبوٗل۔ سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن کر گُزران۔ پاک پروردگارا، سون توبہٕ کر تہٕ قبوٗل۔ سانٮ۪ن مُشکِلاتن کر آسان۔ سوٗزِو جناب زینب کبریٰ سلام علیہا اکھ صلوات۔ اجے جناب زینب کبریٰ سلام علیہا بیاکھ صلوات۔ وۄنۍ چھُنہٕ مدد اے صلوات۔ وۄنۍ مداحِ جناب امیر المومنین، ییٚمہِ سۭتۍ اتھ گۄڈٕ نعتُک پڑا ترٛوو، گۄڈٕنیُک پوو، وۄنۍ ژاو یہِ جناب امیر المومنین اتھ مدحس خانس منٛز، یۄس وۄنۍ ہیر چھِ اوٚتتھ واتنٕچ، یُس ولایتٕچ تھپھ چھِ، سُہ چھُ جناب امیر المومنین علیہ السلام۔ اکھ صلوات پرو۔ مولوی صٲب آوا؟ مولوی صٲب آوا؟ اکھ صلوات پرو۔ اتھ مداحِ جناب امیر المومنین، ییٚمہِ ساتہٕ خانہ کعبس بُت ٲسۍ والٕنۍ، مگر اتھ چھِ ہیرِ ہٕنٛز ضروٗرت، یِم ما وسن ہیرِ منٛز۔ پیغام جناب امیر المومنین علی ابن طالب علیہ الصلوۃ والسلام چھُ ونان پیغمبرس، یا رسول اللہ، تُہۍ کھٔسِو میانٮ۪ن دوشے مبارکن پٮ۪ٹھ۔ پیغمبر چھُ ونان، نہ، یا علی، تُہۍ کھٔسِو میانٮ۪ن دوشے، بہٕ ہٮ۪کہٕ تُہُنٛد بار ژٲلِتھ۔ پٔرِو اکھ صلوات۔ وۄنۍ کِتھ پٲٹھۍ چھُ ذٲکِر ونان؟ خدا سُنٛد رحمت ییٚمِس سانٮ۪ن امواتن اسلافن سان۔ بوٗت ٲسۍ ہیرتھ ہیرا، تتہِ ٲس نہٕ۔ صلوات پٔرِو۔ یِتھے پٲٹھۍ چھا؟ یِتھے پٲٹھۍ چھا؟ سیوٚد رٔٹِو سیوٚد۔ بوٗت ٲسۍ ہیرتھ، تتہِ ٲس نہٕ۔ پٔرِو بیٛاکھ صلوات۔ یا پرٛژھِو مےٚ، نتہٕ ؤنِو پانے۔ وٕنکٮ۪ن چھُ چلان أکیٛاہ ہُہ۔ پگاہ یی صُبحٲے فون مے، تۄہہِ ییٖوٕ نہٕ۔ بوٗت ٲسۍ ہیرتھ، تتہِ ٲس نہٕ۔ تٔتھۍ پٮ۪ٹھ کھۄر تھَوِ ہے دَیہِ سون شیر۔ روٗدُس زیٖنہٕ کنہِ زیٖنتہِ دوسرا۔ ذوالجلال رسول ذوالجلال۔ آل صلوات۔ بس ترٛیش شروع۔ جناب امیر المومنین سٕنٛدِس ناوس پٮ۪ٹھ بیٛاکھ صلوات۔ رٹھ حظ۔ أمۍ مُتوٲلۍ، أتھۍ پٮ۪ٹھ کھوٚت سون مولا جناب امیر المومنین۔ یِم بُت وٲلۍ سٲنۍ مولا جناب امیر المومنینن۔ مگر یہِ ہیر وسان کھسان ٲس۔ یُتھُے گۄرٕ محرم ژاو، مُتوٲلۍ کوٚر سوال زٲیرس، دوٚپنس، نوٚمن دیوارن اوس آسان دُہلیُک گاش۔ بٲزارو بوٗزِ، یقیٖن چھُم تُہۍ چھِو ودن وٲلی یوت۔ مُتوٲلۍ کوٚر سوال زٲیرس، أمِس مُتوٲلِس۔ دوٚپنس، نوٚمن دیوارن اوس آسان دُہلیُک گاش، از کیازِ چھُنہٕ یِمن یہِ دُہلیُک گاش کِہیٖنۍ؟ بیٚیہِ ٲس وسان تہٕ کھسان یہِ نوٗرٕ ہیر، از کیازِ چھُنہٕ وسان؟ مگر یہِ مُتوٲلۍ چھُ زار زار ودان، کیازِ ییٚلہِ محرمُک ژٔنٛدٕر چھُنہ نیران، عزادارو، جناب زہرا چھِ مارکن پھیران۔ کیازِ جناب زہراہس چھُ دۄہ گژھان تازٕ وۄنۍ۔ مگر أمِس مُتوٲلِس، أمۍ تہِ کوٚر زار زار چھُ ودان۔ دوٚپنس، اے زٲرِ، کیٛاہ پھوٚتھو مےٚ؟ وۄنۍ ہا چھُ گۄرٕ محرم ژاو، وۄنۍ ہا درٛاو ژٔنٛدٕر، وۄنۍ ہا چھُ محرم یِنہٕ وول، آز چھُ ژٔنٛدٕر۔ نوٚمن دیوارن ہا چھُنہٕ وۄنۍ دُہلیُک گاش۔ أمۍ کوٚرُس نا سوال، یہِ نوٗرٕ ہیر ٲس وسان کھسان، آز کیازِ چھَنہٕ وسان؟ مگر یہِ بوٗزِتھ کیٛاہ کوٚر مُتوٲلۍ؟ دِ حظ سوٗرۍ اوٗرۍ۔ تُہۍ دِیِو تسلی، بس مےٚ چھُنہٕ وۄنۍ زیادٕ پَرُن۔ یہِ بوٗزِتھ مُتوٲلۍ ہیٚرِ بۄن چاو۔ دیُتُے۔ آقا مولا۔ ییٚلہِ نہٕ مرثی تہِ یاد تہِ آسہِ آسان، مگر توتہِ گژھِ سیٖنہٕ وایُن۔ یہِ بوٗزِتھ مُتوٲلۍ ہیٚرِ بۄن عزادارو، بہٕ وَنَے، بیٚیہِ وَنَے، مگر تُہۍ دِیِو وَدنٕچ آواز۔ یا دوزار أمۍ مُتوٲلۍ کیٛاہ ووت زار زار، کہِ جنابِ زہراہَس گوٚو وۄنۍ دۄکھ تازٕ۔ یہِ بوٗزِتھ مُتوٲلۍ ہیٚرِ بۄن امام حسینٕنۍ مظلوم عزادارو، زن تہِ چھِ أتی امام حسین تس روضس نِش لیل کران۔ یہِ بوٗزِتھ مُتوٲلۍ ہیٚرِ بۄن دِتُن۔ أمۍ کوٚر نہٕ برداش، یعنی وُنہِ کوٚر نہٕ أمۍ واقعہ بیان کِہیٖنۍ، صرف اوس یُتُے یاد، دوٚپنَس، "ژےٚ کیٛاہ پوتھو مےٚ یاد؟" امام حسین، جناب زینب، حضرت زہرا پھیرِ وۄنۍ مارکہٕ پتہٕ مارکہٕ۔ مگر یہِ زٲیِر کیٛاہ چھُس وَنان؟ چھے نا خبر در بلائے، چھے نا خبر ییٚمہِ محرمن ہو چھِ کٔرمٕتۍ دار۔ آگ سون ہو دہس منٛز کر چھُ آسان کر؟ بس تُہۍ ؤدِو، تُہۍ ؤدِو، تُہۍ ؤدِو۔ آگ سون ہو دہس منٛز کر چھُ آسان کارٕوان؟ کینٛہہ چھُس امام حسینٕنۍ درٛٮ۪کہٕ ؤنِتھ۔ آگ سون ہو دہس منٛز کر چھُ آسان دیٖنو بدن باغ۔ امام حسینٕنۍ مظلوٗم یا دوزارو، کتہِ نیرو قبرٕ منٛز، پتہٕ وَدو امام حسینس۔ یُس حقیقتاً وَدِ امام حسینس، حقیقت امام جعفر صادق علیہ السلام فرماوان، بیٚیہِ وَنے بہٕ وَنے زُو پَنُن، فشارِ قبر چھُنہٕ تَس شخصس ییٚمہِ واقعاً دِل کھوٗلِتھ آسہِ امام حسینس ووٚنمُت۔ آگ سون ہو دہس منٛز کر چھُ آسان؟ کۭتیاہ مُصیٖبت آے سٲنِس آغس امام حسینس۔ یِمن 10 دۄہن أسۍ ماتم کران، خدا کٔرِن یہِ سون وَدُن قبوٗل۔ حضرت زہرا کٔرِن تۄہہِ دیٖنہٕ دُنیا آباد، تُہُنٛدۍ خانہٕ کٔرِن آباد۔ دِ حض سوٗر امام حسین، بیٚیہِ اَکہِ لَٹہِ وَنو، تسلی آو نہٕ۔ آے زوارو، آگ سون ہو دہس منٛز کر چھُ آسان؟ زوارٕ، ییٚمہِ ساتہٕ امام حسین کربلاہس منٛز شہیٖد گوٚو، جناب زینب، امہِ کلثوم، جناب سکینہ سلام علیہا، امام حسینُن سر آو تھٔدِس نیزس سوار کرنہٕ تہٕ جناب زینب آیہِ شام پھِرناونہٕ۔ جناب سکینہ آیہِ زندانسٕے منٛز، تتھ شام کِس زندانس منٛز دفن کرنہٕ۔ تس میوٗل نہٕ کفن تہِ۔ کیٛاہ ونان؟ مرگو بیٚنہِ تہٕ کورِ میانہِ۔ بلاے بیٚنہِ میٛانہِ۔ کورِ، کوٚت گٔژھِ دوٚپنَس زوارٕ امام حسین علیہ السلام، میٲنۍ بیٚنہِ دِ جنابِ زینبا شہرٕ پتہٕ شہرٕ پھِرناونہٕ، مگر مےٚ سۭتۍ کیٛاہ آو کرنہٕ؟ ودان اوس پانو مےٚ ٲس زَس کھاران۔ زَس کھاران۔ امام حسینی مظلومی کٔرِو نا یاد کورِ مالیو۔ آے مےٚ ٲس زَس کورِ مالیو، امام حسین ہسا چھُنہٕ پنُن لگان کہِ میون سر آو تھٔدِس تٲویٖزس کھالنہٕ، تس پھیران جنابِ زینب کبریٰ سلام علیہا۔ مگر امام حسین سرس تہِ کۭتیاہ مزار آیہِ کرنہٕ۔ امام حسینٕنۍ مظلوم پانو مےٚ ٲس عزادارانِ سید الشہداء، امام حسین سرس کۭتۍ مزار آیہِ کرنہٕ۔ کھوٗرۍ سٕنٛدِس تنوٗرس منٛز تھووُکھ امام حسینُن سر، تھٔدِس نیزس پٮ۪ٹھ تھووُکھ امام حسینُن سر۔ امام حسینُن سر آو کُلِس اویزان تھاونہٕ۔ دِ حض سوٗر امام حسین ناو یوٗرۍ۔ امام حسین مظلوم وٕچھ کِتھ پٲٹھۍ کٔرِو حق ادٲیی، کِتھ پٲٹھۍ دِیِو تسلیم مظلومی کربلا امام حسینس۔ سُہ ودان مےٚ سُے۔ کورِ مٲلۍ سٲری ودان امام حسینس۔ مظلومِ کربلا امام حسینس چھُ دُنیا ودان۔ ملک ودان امام حسینس، کُلۍ کٔٹۍ ودان امام حسینس، آسمان ودان مظلومِ کربلا امام حسینس۔ مگر جناب سید الشہداء امام حسین کتھ ودان؟ ودان اوس پانو سۄ میٲنۍ بیٚنہِ دٮ۪دٲس۔ 10:30، 11 بجے۔ آے مرگو سمہِ۔